دوٚپنَس، موج دَپہٕ ہے یوٚدوَے بوزَکھ، جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُے۔ چھُ نیٚچوٗ وَنان ماجہِ، شیخ العالم رحمتہ اللہ۔ موج دَپہٕ ہے یوٚدوَے بوزَکھ، جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُے، تَتہِ موج گُنسہٕ تہٕ بیٚیہِ موج دوزَکھ۔ مےٚ گرٕ ترٛوو تہٕ زیُن کَتھ کیُتھ۔ اللہ تعالیٰ سُنٛد چھُ بوٚڑ بارٕ فضل تہٕ کرم تہٕ احسان، ییٚمہِ اللہ تعالیٰ ہن اَسہِ ایٖمانٕچ دولت دِژ، ییٚمہِ اللہ تعالیٰ ہن أسۍ مُسلمان بنٲے، ییٚمہِ اللہ تعالیٰ ہن اَسہِ یہِ کلمہٕ دیُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ بٔڑ بارٕ دولت، یہِ چھُ بوٚڑ بارٕ سرمایہِ۔ اگر نہٕ کٲنٛسہِ پِنٛڈ تہِ آسہِ، پُرن تہِ آسہِ، زٔٹ تہِ آسہِ، مِٹ تہِ آسہِ، مگر ایٖمان چھُس، یہِ چھُ دُنیہُک بادشاہ تہِ تہٕ ٲخرتُک بادشاہ۔ یہِ کر ترِ فِکرِ، ییٚمہِ ساتہٕ یہِ دُنیا مۄکلہِ اور یہِ قبرِ منٛز گژھِ۔ اور دُنیا چھُ بے وفا، أمۍ چھُنہٕ وفا آز تام کوٚرمُتُے۔ ایٖمان چھُ موتہٕ وِزِ تہِ سۭتۍ، قبرِ منٛز تہِ سۭتۍ، اور مٲدانِ محشرس منٛز تہِ سۭتۍ۔ اور جنتس یُس دٲخلہٕ گژھِ نا، سُہ گژھِ نہٕ عملو سۭتۍ، سُہ گژھِ اَمی ایٖمانہٕ سۭتۍ۔ لہذا چھُ ایٖمان بٔڑ بارٕ دولت۔ اللہ تعالیٰ ہن کوٚر فضل تہٕ کرم، ییٚمہِ اللہ تعالیٰ ہن اَسہِ ایٖمانٕچ دولت دِژ۔ اللہ تعالیٰ دِیِن اَتھ ایٖمانس قدر کرنُک توفیٖق اور پتہٕ اَتھ پٮ۪ٹھ محنت کران کران کٔرِن اللہ تعالیٰ سون خٲتمہٕ ایٖمانس پٮ۪ٹھ، اور دِیِن اللہ تعالیٰ یہِ ایٖمان پانس سۭتۍ قبرِ منٛز نِنُک تہِ توفیٖق۔ زِ بٔڑ بارٕ دولت۔ دُنیہکٮ۪ن لوٗکن کتہِ چھِ پتہ؟ یہِ ترِ تَمہِ ساتہٕ، یہِ ترِ مرنہٕ پتہٕ فِکرِ، ایٖمان کتھ چھِ ونان، ایٖمان کیٛاہ دولت ٲس۔ اور میانیو ماجو بیٚنیو، بیٚیہِ کوٚر اللہ تعالیٰ ہن کرم تہٕ احسان، تُہۍ کٔرنو وٕنکیٚنس پننٮ۪ن گرو منٛز۔ تُہُنٛد چھُنہٕ کٲنٛسہِ پٮ۪ژھرُے، تُہُنٛد چھُنہٕ کٲنٛسہِ فِکرٕے۔ وقت چھُ مردس یِہوٚے یٲژَن فِکرا، زٔمیٖنَس پٮ۪ٹھ کر کھسہِ، کھہَس پٮ۪ٹھ کر گژھِ، وارِ منٛز کر گژھِ، وُڈٕر پٮ۪ٹھ کر کھسہِ۔ بس۔ ٲخرتس منٛز کیٛاہ بنہِ أمِس ماجہِ بیٚنہِ، تَمِچ چھَنہٕ اَسہِ فِکری۔ مٲدانِ محشرس منٛز کیٛاہ حال آسہِ، تَمِچ چھَنہٕ اَسہِ فِکری۔ أمِس چھُ فقط وقت یِہوٚے دُنیا۔ اچھا، یُس اوس سکوٗل بچہِ، تِم چھِ أمسٕے بِچارِ آسان تیار کرٕنۍ۔ بتہٕ رَنُن، سُہ تہِ أمسٕے پٮ۪ٹھ، وُڈٕر پٮ۪ٹھ أمسٕے پٮ۪ٹھ، کھہَس تہِ أمسٕے، جان گُپنن سۭتۍ کٲم کرٕنۍ، سُہ تہِ أمسٕے بِچارِ۔ أمِس چھُنہٕ پَتہٕے ٲخرت کیٛاہ گوٚو، اعمال کیٛاہ گوٚو، ایٖمان کیٛاہ گٔے، دیٖن کیٛاہ گوٚو، شرع کیٛاہ گوٚو، شریعت کیٛاہ گٔے۔ یِم سٲری چیٖز نہ مےٚ یِن نہٕ، یَنہٕ پٮ۪ٹھ بہٕ محنت چھَس کران، یِم یِن نہٕ مےٚ قبرِ منٛز بکار، یِم یِن نہٕ مٲدانِ محشرس منٛز بکار۔ تو ووٚن اللہ تعالیٰ ہن، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا، با ایمانو، پنُن پان تہٕ پنُن عیال بچٲوِن دگ تُلوٕنۍ عذاب نِش۔ وقودھا الناس والحجارہ، جس کا ایندھن، یِم چھِ کنہِ، یِم چھِ زیُن آسہِ اِنسان تہٕ کنہِ۔ أکۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ، تَتہِ کۭژاہ کم حظ کنہِ آسن دزان جہنمس منٛز؟ مکس تہٕ مدیٖنس منٛز یِم گٔمٕتۍ، تَتہِ چھِ بٔڑۍ بٔڑۍ پہاڑ۔ فرمووُکھ، یِمن پہاڑن کٔرۍتو اکھ، یہِ چھِ اکھ اکھ کٔنۍ۔ یُتھُے أمۍ یہِ بوٗز، أمِس آو غش۔ یِمن اوس ایٖمان۔ حضرت رسول اکرم سٕنٛدِ زبانہِ مبارکہٕ پٮ۪ٹھ اوس یِمن ایٖمان، یہ نبوت کی بات ہے، ہماری کھوپڑی میں آئے نہ آئے۔ تٔمِس آو غش۔ دِژٕس مۄٹھا وۄٹھا، تریشا ویشا، پھِرُکھ اَمہِ غشہِ تَل، آو واپس۔ 10 مِنٹ لٔگۍ سا، کوٗٹ لوٚگ سا۔ حضوٗرو فرموو، أمِس دِیِو دۄن جنتن ہٕنٛز بشارت۔ کٔژَن؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ ووٚنوٕ تَتہِ آسن زِنہٕ، تَتہِ آسہِ جہنم کہِ نارٕ نِش، چھُ اللہ تعالیٰ فرماوان، بچٲوِن پنُن عیال، ییٚمیُک زیُن کَنہِ اِنسان تہٕ کَنہِ آسَن۔ اور ییٚمۍ کوٚر سوال، کَنہِ کٔژ آو؟ تۄہہِ ووٚنوُس جواب، أمِس آو چکر۔ تہٕ دۄن جنتن ہٕنٛز دِژوس بشارت۔ یہِ کیٛاہ دٔلیٖل؟ اور بہٕ چھُس وَنان، یہِ چھُ اللہ تعالیٰ فرمان، "وَلِمَنْ خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ"۔ یُس میانہِ خوفہٕ آسہِ لرزان، تھر تھر آسٮ۪س وۄتھان، بہٕ کیٛاہ کرٕ پگاہ مٲدانِ محشرس منٛز رب العالمینس برونٛٹھ کنہِ؟ أمِس یہِ آسان غش گژھان، أمِس دِیہِ بشارت کٔژن جنتن ہٕنٛز؟ "وَلِمَنْ خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ"، دۄن جنتن ہٕنٛز دِیہِ أمِس بشارت۔ توے فرماوان سون شیخ پننہِ ماجہِ، سُدرِ ماجہِ، یۄس تٔمِس موج ٲس، بہٕ کیٛاہ کرے ژےٚ اَتھ وارِ، کیٛاہ کرے بہٕ ژےٚ؟ زٔمیٖنَس کیٛاہ کرے بہٕ ژےٚ؟ تہٕ بہٕ اوسُس عرض کران، اللہ تعالیٰ ہن، وارٕ تھٲیِو کتھ یاد، اللہ تعالیٰ ہن دیُت اَسہِ ایٖمان، ایٖمان۔ اَمہِ خٲطرٕ پیٚیہِ نہٕ کانٛہہ محنت اَسہِ کرٕنۍ۔ ژوٚٹ بناونہٕ خٲطرٕ چھِ محنت کرٕنۍ۔ ژوٚٹ چھَنہٕ یوٗں ہی یِوان۔ گۄڈٕ چھُ زٔمیٖنَس پٮ۪ٹھ کرٕنۍ اکھ محنت اکھ۔ أکیٛاہ وٕنکیٚنَس لٔگۍ وۄنۍ محنتَس، أکیٛاہ آو مارٕچ، وۄنۍ لَگہِ محنت۔ پَتہٕ چھِ آسان تَتھ رٮ۪تَس تَتھ گرمہِ کرٛایہِ منٛز تَتھ نظر نظر دِنۍ۔ اور تَمہِ پَتہٕ چھِ وَسان، پَتہٕ تَمہِ پَتہٕ سۄ مَکٲے چھا، وُشُک چھا وَسان۔ تَمہِ پَتہٕ چھُ نِوان پیٖسُن مِشیٖنہِ پٮ۪ٹھ، تَتہِ چھُ آسان سُہ چھۄمبُن تہٕ تَتہِ آسان سُہ پَتہٕ پیٖسُن۔ گۄڈٕ گوٚو چھۄمبُن، پَتہٕ گوٚو پیٖسُن، پَتہٕ گوٚو ژھٹُن، پَتہٕ گوٚو شیرُن، پَتہٕ گوٚو مانٛڈُن تہٕ پَتہٕ گٔیَس بَناوٕنۍ ژوٚٹ۔ یہِ چھُنہٕ یوٗنٛہی ژوٚٹ میلان۔ ییٚلہِ نہٕ ژوٚٹ میلہِ یوٗنٛہی، جنت کَتہِ میلہِ یوٗنٛہی؟ کَتھ دھوکَس منٛز چھُ مُسلمان؟